ساتہٕ اتھ دریائے نیلس منٛز فرعون پننہِ لشکر سمیت غرق گوٚو، حضرت موسیٰ میلے کامیٲبی۔ اللہ تعالیٰ دپان، پھۄکو سۭتۍ ہیٚکِو نہٕ تُہۍ خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کٔرِتھ کینٛہہ۔ پھۄکو سۭتۍ اگر یژھو خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کرُن، یہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ اس لیے سورہ صفس منٛز اللہ تعالیٰ ونان، قرآن مجیدُک 61 سورہ چھُ، اللہ تعالیٰ ونان، یریدون لیطفئوا نور اللہ بافواہہم۔ یِمن کٲفرن چھُ ارادٕ زِ یِم کرہن خۄداے سُنٛد نوٗر ژھٮ۪تہٕ پھۄکہٕ دِوان۔ ارادٕ چھُ یِہُنٛد، یِم کرن خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کمہِ سۭتۍ؟ بافواہہم، پھۄکہٕ دِوان دِوان۔ مگر یہِ نہ چھُنہٕ مُمکِن کینٛہہ۔ واللہ متم نورہ، اللہ تعالیٰ سُنٛد ارادٕ چھُ مگر بدلٕے۔ یِہُنٛد ارادٕ آسہِ پھۄکہٕ سۭتۍ نوٗر ژھٮ۪تہٕ کرُن، اللہ تعالیٰ سُنٛد ارادٕ کیٛاہ چھُ؟ متم نورہ، اللہ تعالیٰ چھُ یژھان پننِس نوٗرس تمام کرُن۔ اللہ تعالیٰ چھُ یژھان نوٗر مُکمل کرُن۔ ولو کرہ الکافرون، اگرچہ کٲفرن کراہتی گژھِ، ناپسندیدگی آسہِ۔ بس پھۄکو سۭتۍ خۄداے سُنٛد نوٗر ژھٮ۪تہٕ کرُن چھُنہٕ مُمکِن کینٛہہ، بلکہ اللہ تعالیٰ سُنٛد ارادٕ چھُ تکمیل کر واتناونس۔ اللہ تعالیٰ سُنٛد ارادٕ چھُ بہٕ واتناوٕ یہِ نوٗر تکمیلس تام۔ پھۄکو سۭتۍ کیٛاہ یی ژھٮ۪تہٕ کرنہٕ؟ پھۄکو سۭتۍ چھُ یِوان نار ژھٮ۪تہٕ کرنہٕ۔ پھۄکو سۭتۍ چھُنہٕ نوٗر ژھٮ۪تہٕ یِوان کرنہٕ کینٛہہ۔ تہٕ نار چھُنہٕ کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد کیٛاہ؟ نوٗر۔ یہِ چھُ اہلِ بیتن ہُنٛد نوٗر، یہِ چھُ ائمہ معصومیٖنن ہُنٛد نوٗر، یہِ چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ نہ ہیٚکِو نہٕ تُہۍ ژھٮ۪تہٕ کٔرِتھ۔ ابتدا پٮ۪ٹھے آیہِ کوٗشِش کرنہٕ، یہِ نوٗر کرو۔ تِکیٛازِ اللہ تعالیٰ ہن سوٗز یہِ نوٗر گۄڈٕنیتھٕے یتھ روئے زمینس پٮ۪ٹھ حضرت آدم سٕنٛدِ۔ حضرت آدم سوٗزُن پنُن نوٗر، پنُن خلیفہ بنٲیِتھ۔ ابلیسن کرے کوٗشِش، یہِ نوٗر کرِ ہا، ہیوٚک نہ کٔرِتھ۔ ابلیسن کۭژاہ کوٗشِش کرے، یہِ نوٗر کرِ ہا ژھٮ۪تہٕ، مگر تٔمۍ ہیٚژ نہٕ کوٗشِش، یہِ تٔمۍ سٕنٛز کوٗشِش وٲژ نہٕ کُنہِ جایہِ۔ اللہ تعالیٰ ہن کوٚر پنُن نوٗر اکمال تہٕ تمام۔ بس آدم سٕنٛز ولایتس کوٚر، حضرت آدم سٕنٛدِس ولایتس کوٚر ابلیسن انکار۔ ابلیس آو امہِ دربارِ پروردگار منٛز کڑنہٕ۔ تہٕ قیامتس تام روزِ شیطان رجیم، لعنت یی تٔمِس کرنہٕ۔ تِکیٛازِ یہِ آیو کٔمِس مقابلہٕ؟ یہِ آیو ظٲہرن حضرت آدمس مقابلہٕ، مگر اصلی کٔمِس مقابلہٕ اوس؟ خۄدایس۔ یہِ شکلہٕ چھِ آسان مُختٔلِف۔ فرعون آو مقابلہٕ موسیٰ ہس، مگر أمِس اوس نہٕ موسیٰ سۭتۍ تیُتھ مسلہٕ کینٛہہ، أمِس کٔمِس سۭتۍ اوس؟ موسیٰ سٕنٛدِس خۄدایس۔ نمروٗد آو مقابلہٕ کٔمِس؟ حضرت ابراہیمس، مگر أمِس اوس نہٕ حضرت ابراہیمس سۭتۍ مسلہٕ، أمِس اوس حضرت ابراہیم سٕنٛدِس خۄدایس سۭتۍ۔ یہِ چھُنہٕ یژھان اللہ تعالیٰ سُنٛد نوٗر گوٚژھ برونٛہہ کُن پکُن۔ توے ونان نمروٗد پانہٕ، "انا ربکم الاعلیٰ، بہٕ ہسا تُہُنٛد بوٚڑ خۄدا۔" مگر اللہ تعالیٰ ہن توٚرنس فکرِ، ییٚمہِ ساتن اتھ دریائے نیلس منٛز فرعون پننہِ لشکر سمیت غرق گوٚو، حضرت موسیٰ ہس میلے کامیٲبی۔ بس اللہ تعالیٰ سُنٛد ارادٕ چھُ، سُہ کرِ یہِ نوٗر تمام، اکمال کرِ اتھ نوٗرس، اتمام کرِ۔ دُنیا گٔژھتن ییٚمہِ اَندٕ پٮ۪ٹھٕ ہُتھ اَندَس، مگر اللہ تعالیٰ سُنٛد ارادس ہیٚکہِ نہٕ رُکٲیِتھ۔ اللہ تعالیٰ سُنٛد ارادٕ کُس رُکایہِ؟ کۭژاہ کوٗشِش آیہِ دُنیاہَس منٛز یہِ نوٗرِ پروردگار ختم کرنس۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم یتھ اُمتس برونٛہہ کنہِ آو، ابو جہل تہٕ ابو لہب ہی نفر ؤتھۍ، یہِ نوٗر کرہو ژھٮ۪تہٕ، مگر تِمو ہیوٚک نہٕ ژھٮ۪تہٕ کٔرِتھ کینٛہہ۔ تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس متعلق ووٚن اللہ تعالیٰ ہن، "وما ارسلناک الا رحمۃ للعالمین۔"